یتھ منٛز أکۍ گُنواتن دوٚپُن، وتہٕ گتے پانہٕ میانیو، کتھ چھِ روزان خٲلیے۔ موت چھُ تیُتھُے ورقہٕ والان، مٔنٛز کڑان بازٲریے۔ ماجہِ زایاس لیکھنُے، کینٛہہ نہٕ اوسُم لٲلیے۔ یانۍ پرٛژھوس، تانۍ گوٚمُت توکہِ دُنیا۔ فرماوان عائشہ صدیقہ، دپان پٲرۍ لگہٕ ہا نبی پاکس، یس ووٚن ٹاٹھۍ نبین عائشہ صدیقان۔ دپان ییٚلہِ پایہِ مُبارکن ورم ٲسِس کھوٚتمُت، أتی لگٲو ندا عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ اے ٹاٹھۍ نبی صلی اللہ علیہ وسلم، تلہ آرام رژھا کر، پایہِ مُبارکن چھِ راتس قیام کٔرۍ کٔرۍ ورم کھوٚتمُت۔ اکھ صحابہ دپان، بہٕ گوس اکہِ ساتن مسجد نبیس اندر، مےٚ دوٚپ بہٕ پرٕ نفل، یۄسے رکعت نبی پرِ، سۄے رکعت پرٕ بہٕ أمِس سۭتۍ۔ ییٚلہِ مےٚ نماز گٔنٛڈ، سورہ بقرہ تہِ مۄکلو، نبی پاکو رکعت چھنہٕ مکمل گژھان، امہِ پتہٕ دوٚیِم سوٗرٕ تہِ مۄکلووُن، رکعت چھنہٕ مکمل گژھان۔ ییٚلہِ ترٛیٚیِم سوٗرٕ تُل نبی پاکو، مےٚ دوٚپ پانو، بہٕ نہ کرٕ نہٕ باد، مےٚ ژٔٹ نمازٕے تہٕ ژوٚلُس گرٕ۔ ییٚمِس نبیَس جنت چھُ وعدٕ، جنت تہِ مِلی کٔمۍ سٕنٛدِ سۭتۍ؟ نبی سٕنٛدِ سۭتۍ۔ دُنیا تہِ گژھی کامیاب نبی سٕنٛدِ سۭتۍ۔ قبرِ منٛز ییٚلہِ بلا جھجک شوٗری، ہذا محمد رسول اللہ، قبرِ ہُنٛد منزل تہِ گژھی پار دیٖدارِ مصطفیٰ سۭتۍ۔ مگر تہِ گژھی تیٚلہِ، ییٚلہِ تٔمۍ سٕنٛدٮ۪ن مِشنن، تٔمۍ سٕنٛدٮ۪ن کلامن، تٔمۍ سٕنٛدٮ۪ن محفلن لول برکھ۔ ژےٚ بٔری لول ذاتِ پاکہِ حضرتِ۔ اور فرماوان، عائشہ صدیقہ روایت کران، دپان، اور فرمو جواب نبی۔ سبحان اللہ، سبحان اللہ۔ اے بلبلِ شیدا جانب کن پیدا، تہٕ سۭتۍ کرو سودا یُس گٔے وفادٲری۔ ماجہِ ہُنٛد رشتہٕ، خدا کے روبرو جس دن قیامت کا بیاں ہوگا، نہ اس دن باپ بیٹے کا، نہ بیٹا باپ کا ہوگا، نہ ہمشیرہ برادر کی، نہ زوجہ اپنے شوہر کا۔ ستارے ٹوٹ جائیں گے، زمین کا زلزلہ ہوگا۔ مول پژھِ نہٕ گوٚبرس تمہِ گٹہٕ کارے، صبر روزِ نہٕ صٲبرن تمہِ گن تراس۔ میانہِ دوستا، تتہِ چھِ سارنٕے وفادار محمد رسول اللہ۔ اولاد کو پالو، زمین کو کماؤ، دولت کو کماؤ، لیکن وفادار نہیں۔ قل متاع الدنیا الا قلیل، والآخرۃ خیر لمن اتقی ولا تظلمون فتیلا۔ یہِ دُنیا چھُے نہٕ کِہیٖنۍ، یہِ طمع چھُے نہٕ کِہیٖنۍ، آخرت کی تیاری کر، تتی ونہٕ أکِس پٲنِس تہِ پٮ۪ٹھ ظُلم کرنہٕ۔ یہِ کرکھ تہِ میلی تتھ دی معاوضہٕ ذاتِ پاکہِ حضرتِ۔ دوٚپنس، اے عائشہ، نبی کریا آرام اُمت دٔجدارس؟ ہے ہے ہے۔ ییٚلہِ ٹٲٹھِس نبیَس یِم گاو۔ اگر أسۍ نبی سٕنٛدۍ 23 ؤری عبادت وٕچھو، عبادتس منٛز چھُس نہٕ ثانی، مگر اگر ژھانٛڈن وول وٕچھون، کیٛاہ چھُ ژھانٛڈان؟ دۄہے ژھانٛڈان، دَپان، اللہم اغفر لی امتی۔ اے میانہِ خۄداے، میٲنِس اُمتس کر۔ وۄنۍ زن زالنووُتھ ژےٚ پنُن پان جہنمس منٛز، بندی کیٛاہ گٔے؟ پتہٕ فرمایہِ عائشہ صدیقہ، دپان، امہِ خٲطرٕ اوس خاص کمر بند باندان محمد رسول اللہ۔ اچھا کیٛاہ؟ دپان، ییٚلہِ ماہِ رمضانُک گۄڈٕنیُک تٲریٖخ اوس واتان، فجر نمازِ ٲسۍ چست کران پننِس کمر بندس محمد، یوٗتاہ بیلٹ چارو، یوٗتاہ چھُنہٕ موقعہٕ پتھر بیہنس۔ اچھا کیٛازِ؟ بہٕ ٲسٕس عرض کران، ٹاٹھۍ نبی، از کیٛازِ آو خاص کمر بند اکھ ہتس باندنہٕ، خاص چس کرنہٕ؟ دوٚپُن، اے عائشہ، ژےٚ چھُے نا پَے، سبسڈی ہُنٛد رٮ۪تھ آو، یہِ چھُنَے سُہ مہیٖنہٕ یتھ أکِس نمازِ 70 نمازِ ہٕنٛدۍ مٔزوٗر چھُ لیکھان ذاتِ پاکہِ حضرت اللہ۔ یہِ چھُنَے سُہ مہیٖنہٕ یتھ نفلٕچ نمازن فرضٕچ مٔزوٗر چھُ دِوان ذاتِ پاکہِ حضرت اللہ۔ یہِ چھُنَے سُہ مہیٖنہٕ یتھ أکِس لا الہ پرنس 70 لا الہ پرن لیکھان چھُ خۄداے۔ توے فرماوان، ییٚلہِ تُہۍ اَتھٕ ٲسِو نا دٔچھِنۍ چھَلان، کیٛاہ ٲسِو پَران؟ علمتنی کتابی بیمینی۔ سُہ گوٚو یِہوٚے نامہ اعمال پوٚر۔ یُس حض أسۍ کرو، ایگزام دِمو۔ اے خۄداے، علمتنی کتابی بیمینی۔ اے میانہِ خۄدایا، ییٚلہِ ہا گۄناہگارن، ثواب گارن کتاب عطا یِن کرنہٕ، مےٚ ہا دیٖزِ دٔچھنِس اَندَس منٛز، بلکہِ وعلمتنی کتابی بشمالی ولا من وراء ظہری۔ یہِ نا بہٕ تِمن بدبختن منٛز آسہٕ، یِمن کھوورِس اَتھس منٛز یی کتاب دِنہٕ یا یی کمرٕ پٔتۍ کِنۍ۔ سُہ یی دُرِ کھاوان۔ اور مفسرینو فرمو، روزدٔری چھےٚ، اگر 100 دٲدۍ چھِ انسانس، 99 دادٮ۪ن دوا۔ لہذا میانیو بزرگو دوستو، غور فکر چھےٚ کرٕنۍ، یہِ چھُ اکھ رٮ۪تھ، یہِ چھُنہٕ تیوٗتاہ، بلکہِ ساینسن تہِ کوٚر پتہٕ تحقیق، دوٚپُکھ امہِ سۭتۍ ہسا چھُ ریسٹ مِلان أنٛدرٕ۔ أمۍ سٕنٛز بٮ۪مارِ چھےٚ ختم۔ یعنی میادٕ دادِ شکار تہِ ہیٚکہِ نہٕ گٔژھِتھ سہل سہل، أنٛدرمن دادِ ہُنٛد شکار تہِ ہیٚکہِ نہٕ گٔژھِتھ سہل سہل، قبضی ہُنٛد تہِ شکار گژھِ نہٕ۔ بیٚیہِ ہسا چھِ اَتھ منٛز چھےٚ خاص برکت آسان۔ کیٛازِ نبی پاکو فرمو، أسۍ چھِنا وَنان، آسنا یِہوٚے ساتھ، ساتہِ حسن، یہِ منٛگو تہِ بَنہِ۔ اور یَتھ رٮ۪تَس منٛز کوٚر اعلان خۄدایَن، دوٚپنَس، ٹاٹھہِ نبی پاک کٮ۪ن رٮ۪تَن منٛز چھےٚ خاص کٔڑی ساتہِ حسن، مگر ییٚمہِ ساتہٕ ماہِ رمضان شروع چھُ گژھان، صبح پٮ۪ٹھ شام تام چھُ آسان یہِ ساتہِ حسنٕے یوت۔ لہذا میانیو گوٚبرو، اللہ تعالیٰ دِیِن روزٕ کرنُک توفیق، اللہ تعالیٰ کٔرِنۍ یَتھ بستی آباد، رب العزت یِمو یہِ مسجد آباد کٔر، یَتھ پننہِ رۄپیہِ 10 لاجہِ، یِہِنٛدۍ گَرٕ کر آباد، دانن کر خزانہٕ، خدایا ایمان دنیا تہٕ ایمان ٲخرت کر عطا۔ مگر خاص گزٲرِش چھم، اقبال رحمت اللہ علیہ دپان، بہٕ اوسُس لۄکُٹ، غربت ٲس، مےٚ اوس پران پرایمری سکوٗلس منٛز پنُن مول، ییٚلہِ بہٕ میٹرک کوٚر تہٕ پتہٕ بنے أسۍ، أمۍ ترٛووُس بہٕ نٮ۪بر فارِن کنٹرین۔ اَسہِ ٲس ژَکن ہٕنٛز مسجد اکھ ٲس سیٚدِ۔ بہٕ اوسُس، مےٚ اوس عادت لۄکچار پٮ۪ٹھ اوسُس بہٕ بانگ پران۔ بہٕ گوس نٮ۪بر، بہٕ آس تورٕ واریاہ ؤہرۍ۔ اورٕ ییٚلہِ بہٕ آس، اَتہِ وٕچھ سانہِ گامہٕ گٔے مسجد شہیٖد گٔمٕژ، مےٚ بنٲومٕژ نٔو رنٛگہٕ روغن۔ بہٕ گوس، مےٚ اوس عادت، مےٚ گوٚو شوق، بہٕ پرٕ بانگ۔ چھُنہ اورٕ یِوان کانٛہہ، بہٕ پرٕ بانگا۔ مےٚ پٔر بانگ، مےٚ پٔر بانگ، بہٕ بیوٗٹھُس پتھر۔ مےٚ چھُ پنُن فوٹو یِوان اَتھِ منٛز، رنٛگہٕ منٛز اَتھِ۔ یہِ چھےٚ مسجد چمکان۔ مگر بہٕ چھُس پیاران اورٕ آو نہٕ۔ دوٚپُن، مسجد تو بنا ڈالی ہے ایمان کی حرارت والوں نے، گفتار کے غازی بن تو گئے، کردار کا غازی بن نہ سکے۔ لہذا چھِ کردار غازی بنُن، یہِ چھےٚ کرٕنۍ کَمہِ سۭتۍ آباد؟ نبی پاکو فرموو، رنٛگ روغنہٕ سۭتۍ چھَنہٕ مسجد آباد، یہِ چھےٚ کَمہِ سۭتۍ آباد؟ عبادت کرنہٕ سۭتۍ۔ یا دوستو بزرگو، پانٛژھ وقت گٔے 2 گٲنٛٹہٕ۔ میانہِ بابا اگر چالاک آسکھ، میانہِ بایہِ اگر چالاک آسکھ، میانہِ گوٚبرٕ چالاک آسکھ، وقتس تُلکھ فٲیدٕ۔ کیازِ؟ تٔمۍ سٕے گژھِ حٲصِل، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا۔ یہِ چھِ چار دن کی چاندنی پھر اندھیری رات۔ دُنیا چھِ اکھ اٹریکشن انسانس، اکھ کشش، مگر عٲرفو لد دِژ اتھ راحتس۔ کتھ راحتس؟ دُنیا۔ شب روز ہورُکھ اشکن خوٗن، مُدُر مٮ۪وٕ درٛاکھ ندامتس۔ وۄنۍ پیوٚو ژٮ۪تس۔ اللہ تعالیٰ کٔرنو عبداللہ آباد، دانن کٔرنو خزانہٕ۔ پروردگارا، یِم یتھ گامس منٛز وُنیُک تام گُزرے، تِمن کر مغفرت۔ پروردگارا، ستار صٲبس کر مغفرت، رحیم صٲبس کر مغفرت، باقین یِم رشید ڈار اوس یا باقٕے باقٕے، مےٚ چھِ یادس منٛز چھِ سٲری، کرُکھ قبر پُر نوٗر۔ عالم اسلام کٮ۪ن مومنن مسلمانن کر مغفرت۔ یِم اسہِ اورٕ دوست رفیق آمٕتۍ، یِہنٛدٮ۪ن جدن اجدادن سان کلہم دانہِ محمدس کر مغفرت۔ واتناوُکھ سانہِ طرفہٕ ہدیتاً تحفتاً من السورۃ الثواب الفاتحہ۔ وعلى آل سيدنا محمد وسلم وبارك وسلم. قل هو الله أحد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وعذاب القبر وعذاب الدنيا وعذاب الآخرة يوم القيامة واحشرنا مع المتقين والأبرار برحمتك يا أرحم الراحمين. صلى الله عليك يا رسول الله وسلم. نظر اکھ تراوکھ نا آگ میانیو، یہِ دل مےٚ شیلاوکھ نا آگ میانہِ۔ اللہ صلی اللہ علیک یا وسلم علیک یا۔ گۄناہگارٕے اگر چھِ مگر چھِ بندٕ چٲنی، گۄناہ نہناوکھ نا اسہِ آگ سانہِ۔ اللہ صلی اللہ علیک یا وسلم علیک یا۔ أسۍ مسکیٖن کرکھ نا دستگیٖر، مِنت بٔڑ تھاوکھ نا أسۍ آگ سانہِ۔ اللہ صلی اللہ علیک یا وسلم علیک یا۔ اگر پنُن مٔشرٲے توتہِ کیٛاہ، ژٕ ما مٔشراو اسہِ آگ سانہِ۔ اللہ صلی اللہ علیک یا وسلم علیک یا۔ اسہِ وٕچھ دۄہے دوٚدوَن سپٕدۍ غمگیٖن، چمن سگناوکھ نا اسہِ آگ سانہِ۔ اللہ صلی اللہ علیک یا رسول وسلم علیک یا۔ پروردگارا، یِمے محفل پننہِ حٲضری سۭتۍ سجٲو۔ پروردگارا، یِہنٛدِ خٲطرٕ سجاو جنتٕچ محفل۔ کیازِ ییٚمہِ ساتہٕ ایمان اوٚن نبی پاکس، اَکُے اوسُس پکان پتہٕ پتہٕ حضرت علی۔ مگر پرواے گوٚو نہٕ، اگر کمٕے تہِ آسن۔ دپان امام غزالی اوس اکہِ دۄہ واز پران، لُکہٕ لچھس۔ نٮ۪بر درٛاو، اَتہِ وُچھُن اکھ بُزرگ نیٚبرٕ کنہِ ودان۔ دوٚپُس، "بُزرگ، ژٕ کیازِ ودان؟" دوٚپنس، "مےٚ اوس شوق بہٕ بوزٕ ہا چون واز، مگر مےٚ گوٚو گُجرِ موٗجوٗب پکنس ٹایم۔ بہٕ اوسُس یوٚتَتھ ووتمُت، ژےٚ اوسُتھ واز، تَوَے چھُس ودان، واے خۄدایہِ، کیٛاہ پگاہ بیٚکِس جُمعس تام زِندٕ آسہٕ ہا نہ آسہٕ ہا۔" دپان، أمۍ ژون یہِ اندر، بیٚیہِ ژاو پانہٕ، ہُمن کٔرٕن چھُٹی۔ یہِ کھوٚت خۄد بیرِ واپس۔ مُفسریٖن لیکھان، اگر أمِس لچھس لُکس پٮ۪ٹھ 50 سپیٖڈ ٲس، أکِس پٮ۪ٹھ کٔر أمۍ 60 سپیٖڈ۔ پتہٕ پرٛژھُکھ أمِس، "اے مولانا، ییٚمہِ ساتہٕ لچھ لُکھ اوس، تَمہِ ساتہٕ پوٚرُتھ نہٕ ژٕ یوٗت تازٕ واز، یوٗتاہ جوشس منٛز واز کینٛہہ۔ أکِس نفرس تھوٚو ژٕ یوٗت رفتار؟" دوٚپُس، "یہِ اوسُم نا عاشق۔ ہُم تہِ ٲسۍ عاشق، مگر ژٕ وٕچھ، یہِ اوسُم رۄب سُنٛد مہمان۔ مےٚ دوٚپ، رۄب گوٚژھُم نہٕ ناراض گژھُن کینٛہہ، تَوَے گوٚم نہٕ برداشت أمۍ سُنٛد وَدُن۔" محفِلہِ منٛز ییٖتن 10، 15، پیغام چھُ مصطفیٰ سُنٛد، یَتھ نبی پاکو فرموو، یَتھ گامَس منٛز یہِ محفِل انعقاد گژھِ، اَتھ گامَس چھُ اَمہِ ساتہٕ پننہِ رحمت سۭتۍ نَوان۔ چوٗنٛکہِ اگر نہٕ یور آے، محفِلہِ ہٕنٛز برکت گٔے گامَس عطا۔ اللہ تعالیٰ کٔرِنو عبدالآباد آیندٕ یِمے محفِل انعقاد کرنُک توفیق۔ یِمے یہِ انعقاد کر، یِمن کٔرِن یٲری، سانٮ۪ن رشتہٕ دارن، دوستن، رفیقن، تمام اہلِ اسلامس کٔرِن یٲری۔ وآخر دعوانا ان الحمد للہ رب العالمین۔